How far is it from here? ییٚتہِ پٮ۪ٹھٕ کوٗتاہ دوٗر چھُ یہِ؟ ییٚتہِ پٮ۪ٹھٕ کوٗتاہ دوٗر چھُ یہِ؟ Let me see it. بہٕ وٕچھٕ۔ بہٕ وٕچھٕ۔ I helped her wash dishes. مےٚ کٔر أمِس بانہٕ چھلنس مدد۔ مےٚ کٔر أمِس بانہٕ چھلنس مدد۔ The building was built in 1960. یہِ عمارت ٲس 1960س منٛز بنیمٕژ۔ یہِ عمارت ٲس 1960س منٛز بنیمٕژ۔ Do as you like. یہِ ژےٚ مرضی چھے، تی کر۔ یہِ ژےٚ مرضی چھے، تی کر۔ Don't ask me for money. یہِ نہٕ مےٚ پونٛسہٕ منٛگکھ۔ یہِ نہٕ مےٚ پونٛسہٕ منٛگکھ۔ I didn't go to school last month. پرٛانہِ رٮ۪تہٕ اوسُس نہٕ بہٕ سکوٗل گوٚمُت۔ پرٛانہِ رٮ۪تہٕ اوسُس نہٕ بہٕ سکوٗل گوٚمُت۔ Can you pick me up at the station? ژٕ ہٮ۪ککھٕ مےٚ نِنہٕ خٲطرٕ سٹیشن یِتھ؟ ژٕ ہٮ۪ککھٕ مےٚ نِنہٕ خٲطرٕ سٹیشن یِتھ؟ Please open the window. مہربٲنی کٔرِتھ کھُلاو تہٕ یہِ دٲر۔ مہربٲنی کٔرِتھ کھُلاو تہٕ یہِ دٲر۔ He has been studying for 2 hours. أمِس گٔیہِ پران پران 2 گھنٹہٕ۔ أمِس گٔیہِ پران پران 2 گھنٹہٕ۔ Don't be so angry. یوٗتاہ شرارت مہ کر۔ یوٗتاہ شرارت مہ کر۔ He is her friend. یہِ چھُ تٔمۍ سُنٛد دوست۔ یہِ چھُ تٔمۍ سُنٛد دوست۔ He advised her to stop drinking. أمۍ ووٚننس زِ شراب چیوٚن کر بنٛد۔ أمۍ ووٚننس زِ شراب چیوٚن کر بنٛد۔ Keep this money for me. ژٕ تھاو یِم پونٛسہٕ میانہِ خٲطرٕ۔ ژٕ تھاو یِم پونٛسہٕ میانہِ خٲطرٕ۔ He was very happy. سُہ اوس واریاہ خۄش۔ سُہ اوس واریاہ خۄش۔ I'll tell you a secret. بہٕ وَنَے ژےٚ اکھ راز۔ بہٕ وَنَے ژےٚ اکھ راز۔ This beer is not cold enough. یہِ بیئر چھَنہٕ تیٖژاہ سرد۔ یہِ بیئر چھَنہٕ تیٖژاہ سرد۔ Plants die without water. سگہٕ ورٲے چھِ کُلۍ مران۔ سگہٕ ورٲے چھِ کُلۍ مران۔ This is the biggest cat that I've ever seen. یہِ چھےٚ ساروی کھۄتہٕ بٔڑ گاڈ یۄسہٕ مےٚ وٕچھمٕژ چھِ۔ یہِ چھےٚ ساروی کھۄتہٕ بٔڑ گاڈ یۄسہٕ مےٚ وٕچھمٕژ چھِ۔ It's the 3rd of October. آز چھُ 3 اکتوبر۔ آز چھُ 3 اکتوبر۔ Would you please write your name here? مہربٲنی کٔرِتھ لیکھ تہٕ ژٕ ییٚتنَس پنُن ناو۔ مہربٲنی کٔرِتھ لیکھ تہٕ ژٕ ییٚتنَس پنُن ناو۔ Can you speak French? ژٕ چھُکھٕ فرینچ بولان؟ ژٕ چھُکھٕ فرینچ بولان؟ You have a little fever today, don't you? ژےٚ زَن چھے تپہٕ ہنا آز۔ ژےٚ زَن چھے تپہٕ ہنا آز۔ Water freezes at 0 degrees centigrade. 0 اعشاریہس پٮ۪ٹھ چھُ پٲنِس شیٖن بنان۔ 0 اعشاریہس پٮ۪ٹھ چھُ پٲنِس شیٖن بنان۔ He is stronger than I am. یہِ چھُ میانہِ کھۄتہٕ زوراور۔ یہِ چھُ میانہِ کھۄتہٕ زوراور۔ I belong to the swimming club. بہٕ چھُس ژھانٛٹہِ کلبس سۭتۍ وابستہٕ تھاوان۔ بہٕ چھُس ژھانٛٹہِ کلبس سۭتۍ وابستہٕ تھاوان۔ What time will dinner be served? بتہٕ کژِ بجہِ یِیہِ شیرنہٕ آز؟ بتہٕ کژِ بجہِ یِیہِ شیرنہٕ آز؟ My father's hobby is fishing. میون مول چھُ گاڈٕ رٹنُک شوقیٖن۔ میون مول چھُ گاڈٕ رٹنُک شوقیٖن۔ Is the dog swimming? یہِ ہوٗن چھا ژھانٛٹہٕ ماران؟ یہِ ہوٗن چھا ژھانٛٹہٕ ماران؟ یہِ ہوٗن چھا ژھانٛٹہٕ ماران؟ I got married 8 years ago. 8 ؤری برونٛٹھٕ کوٚر مےٚ خانٛدر۔ 8 ؤری برونٛٹھٕ کوٚر مےٚ خانٛدر۔ Anybody can do that. یہِ ہیٚکہِ کانٛہہ تہِ کٔرِتھ۔ یہِ ہیٚکہِ کانٛہہ تہِ کٔرِتھ۔ I am beginning to remember it. مےٚ ہیوٚتُن یہِ یاد گژھُن۔ مےٚ ہیوٚتُن یہِ یاد گژھُن۔ What's your daughter's name? چانہِ کورِ کیٛاہ چھُ ناو؟ چانہِ کورِ کیٛاہ چھُ ناو؟ He is always with me. سُہ چھُ ہمیشہٕ مےٚ سۭتۍ۔ سُہ چھُ ہمیشہٕ مےٚ سۭتۍ۔ I raised my hand to ask a question. سوال پرٛژھنہٕ خٲطرٕ کوٚر مےٚ اتھٕ کھڑا۔ سوال پرٛژھنہٕ خٲطرٕ کوٚر مےٚ اتھٕ کھڑا۔ My father smokes. میون مول چھُ سگریٹ چٮ۪وان۔ میون مول چھُ سگریٹ چٮ۪وان۔ This house has two bathrooms. یتھ مکانس منٛز چھِ زٕ باتھ روٗم۔ یتھ مکانس منٛز چھِ زٕ باتھ room. Hold on to the rope. رزِ کر تھپھ۔ رزِ کر تھپھ۔ He didn't answer my question. أمۍ دیُت نہٕ میانہِ سوالُک جواب۔ أمۍ دیُت نہٕ میانہِ سوالُک جواب۔ I ate a hamburger and ordered another. مےٚ کھیوٚو اکھ برگر تہٕ دوٚیِم کوٚرُم آرڈر۔ مےٚ کھیوٚو اکھ برگر تہٕ دوٚیِم کوٚرُم order. I'm not always at home on Sundays. بہٕ چھُس نہٕ ہمیشہٕ گرِ آسان آتھوارِ دۄہ۔ أمۍ دیُت نہٕ میانہِ سوالُک جواب۔ He is taking a walk. سُہ چھُ وُنکٮ۪نس پکان۔ سُہ چھُ وُنکٮ۪نس پکان۔ The girl resembles her mother. ییٚمِس کورِ چھِ ماجہِ سۭتۍ شکل میلان۔ ییٚمِس کورِ چھِ ماجہِ سۭتۍ شکل میلان۔ Take off your socks, please. پنٕنۍ جُرابہٕ ژھٕنۍتو کٔڑِتھ، مہربٲنی کٔرِتھ۔ ییٚمِس کورِ چھِ ماجہِ سۭتۍ شکل میلان۔ I'm easygoing. بہٕ چھُس سیوٚد نفر۔ بہٕ چھُس سیوٚد نفر۔ We thought that you were married. اسہِ باسیو زِ ژےٚ چھُے خانٛدر کٔرِتھ۔ اسہِ باسیو زِ ژےٚ چھُے خانٛدر کٔرِتھ۔ Prices have jumped. از کل چھُ درٛۄجر بڑیومُت۔ از کل چھُ درٛۄجر بڑیومُت۔ Who painted this picture? یہِ تصویٖر کٔمۍ چھِ بنٲومٕژ؟ یہِ تصویٖر کٔمۍ چھِ بنٲومٕژ؟